یہ شیٖنٕچ پروٹیکشن نمبر کُلین تہِ ونیو ہُمِس ڈکھ کر آز سُہ تہِ کتہِ سا چھُ یور کھسان ول سا وۄنۍ کرٕ بہٕ پانے نمن ڈکھ نمے چھُ برونٹھ کُن نمن مال وسان اصل پٲٹھۍ وٕچھ سا اوترٕ ونیو مو یتھ دیٖزیو نظر آ صحیح گوٚوُس ہاے ٹھیٖک گوٚوُس پانا یہِ کرو ہُتھ بیٚیِس کُلِس تھایے مےٚ اوترٕ ڈکھ پانٛژھ دہ أنِتھ او ہو ہو نہ یہِ لگہِ ہُتھ کُلِس گۄڈٕ گوٚوُس ییٚمہِ سایڈے چھُ مےٚ باسان کمٕے گوٚمُت ڈکھ اسلام علیکُم وعلیکُم السلام ہے ٹھیٖک پٲٹھۍ چھُوا اصل پٲٹھۍ وارٕ پٲٹھۍ کیاہ چھُو کران بس نمن یتھ چھنہ یہِ شیٖنٕچ پروڈکشن مےٚ دوٚپ یتھ ما پیٚیہِ شیٖن یتھ کریم نمن کُلین پانٛژن دہن ڈکھ تہٕ ژٕ کَتہِ یور لوٚگمُت خٲرٕے چھا اصلے کوٚر اصل کوٚرُن کیٛاہ بیمار چھُ زبردست ہے کَتہِ سا مےٚ تہِ سا ووت واریاہ دۄہ تٔمِس وٕچھنَسٕے ژےٚ کَتہِ ووٚنُے سۄ چھِ بیمار یا زیادٕ چھا بیمار ہے تَلہٕ سا تیٚلہِ کرو اکھ چیٖز کٲم تَلہٕ سا پَکھ تیٚلہِ دِمو توٗرۍ نظرٕے چھا ٹھیٖک أسۍ دِمو نظرٕے تَتے مےٚ مۄکلٲے یہِ ڈاکٹری بولو وۄنۍ کھسہٕ بہٕ صُبحس یہِ تھاوو یَتھ کُلِس کٔرِتھ اَسہِ چھُنا شیٖن تہٕ أسۍ نیرو أسۍ دِمو تَتہِ مےٚ باسان نظر تھاو ژٕ یِم تیٖر ویٖر بنٛد پَکھ أسۍ دِمو نظر تَتہِ اَسا چلو چیٖز ہسا وَنے بہٕ أمِس راجہِ آپَس بِچارِ ہسا گٔیے قیامت یِم نیٚچوٗ نیٚچوٗ ژھٲنٛڈ سۄ سُہ جنت گار تہِ اوسُس سُہ اوس دۄہے مےٚ یِوان ہے مان ژٕ 14 ؤری گٔے مےٚ خانٛدرَس شُر تہِ چھُنہٕ سُہ بِچار موٗد یِتھٕے پٲٹھۍ ہے تٔمِس تہِ گوٚو بِزٲتی تُہُنٛدُے سُہ ہے مگر اَکھ چیٖز وَنے بہٕ کِہیٖنۍ نہٕ اولاد چھُنہٕ پَتہٕ کِہیٖنۍ دِوان ہے لاسٹَس چھِ یِم بے وفا یِم اولاد نیران وۄنۍ چھَنہٕ پَتہ ٲخرٕے دٔلیٖلٕے گٔے تہٕ گٔے کیٛاہ تٔمِس تُہٕنٛدِس وۄنۍ سا وَلہٕ ٹھیٖک چھُ پُشراو خۄدایَس خۄداے مگر کِہیٖنۍ نہٕ یہِ دُنیا مےٚ چھِ تَران اَکھ چیٖز فِکرِ لاسٹَس چھِ یِم اولاد نیران بے وفا ہے مگر کِہیٖنۍ نہٕ ہے مےٚ کیٛاہ سا ہُہ جوان ہا کُس شوٗتِتھ بِہِتھ ہے کیٛاہ یا سُے چھُ نسا یا نسا چھُے نہٕ سُہ ہے مےٚ باسان ہسا چٲنۍ کَتھ ہسا چھِ پوٚز سُے ہسا چھُ وَلہٕ دِمہوس نظرا وٕچھو دَپوس یہِ موج ہے بٮ۪مار چھے ہتا گوٚبرا ژٕ چھُکھا وارے ژٕ کیٛاہ ییٚتٮ۪ن کران ہتا ژٕ وَن تہٕ ژےٚ کوٗتاہ کال گوٚو ییٚتٮ۪تھ بِہِتھ وٕچھو ییٚمِس ہا ٲسۍ تیٖر ییٚمہِ ترٛٲے تیٖر ژےٚ چھے گرِ موج بٮ۪مار سۄ چھِ بِسترَس منٛز دَپان سۄ چھِ مَرنَس تَیار یہِ ہاو مےٚ نادَس وٕچھو گوٚبرا بہٕ کَرے نصیٖحتٕے چانہِ ماجہِ تہٕ مٲلیا کٔر کٲم چانہِ باپَتھ تِمو کٔر موٚزوٗرِ سۄ موج ٲس پیٖرَن تہٕ فقیٖرَن پھیران دَپان ٲس مےٚ گٔژھ نہٕ اولاد مگر ژےٚ تٔمۍ یوٗت وُہُر واتنو نکھ موج ہا موج بہٕ گوٚوُس عہدٕ کاک موج ہا موج سۄ چھے گَرِ بٮ۪مار ہے مےٚ کیٛاہ سا چھُ باسان یہِ چھُ گوٚمُت ہاں پَکھ أسۍ دِمو تٔتھۍ نہ ترٛاوُن أتی یِمن چھی نہٕ أزکٮ۪ن یِمن چھی نہٕ أزکٮ۪ن جوانن سا یِمن کَتہِ گوٚو پَتہ زیُٹھ تہٕ کوٗنٛژھ کیٛاہ گوٚو ہتا گوٚبرا بہٕ چھُسے کران نصیحت بہٕ نہ سٲنی ژےٚ واج پَران کیٚنٛہہ ہسا وَلہٕ پَکھ پَکھ سا ہے یِم نہ سا ماننٕے نٔزِک جوان یِم کَتہِ ماننٕے یِم چھِ اورکُے وَنان وَلہٕ وۄنۍ وۄنۍ دِمو تٔمۍ سٕے بِچارِ نظرا یہِ چھِ مے تٔمِس پَتہ پَکھ لَگَس وَلہٕ ہاے میانہِ خۄدایا صُبحٲے لالَس یور یِوان سُہ تہِ چھُنہٕ آز نوٚنُے بہٕ تھونَس تاونہٕ خٲطرٕ تٔمۍ ییٚلہِ سُہ جنت گار گُزریو پانہٕ بہٕ تھونَس تاونہٕ خٲطرٕ ییٚتہِ أژِو اسلام علیکُم وعلیکُم السلام ختم گٔمٕژ کَتہِ ٲسۍ سُہ حِساب ہاں بیمار حظ چھَس تَلا یہِ ژٕ کیٛاہ وَدان کیٛاہ چھَکھ بیمار حظ چھَس وَلا خۄدایا کَرِ سہلٕے موے بامبر موے مےٚ ہے بوٗز ژٕ چھَکھ بیمار صحیح تہٕ تَوٕ أسۍ آیے خبرِ ہَتا اَہنہِ سہے وٕچھ مےٚ پھلان جایہِ وٕچھُم أکِس جایہِ بہٕ اوسُس یِمن کُلین ہا وۄنۍ ڈکھ کران مےٚ تہِ نہ آیہِ نہٕ اوترٕ پٮ۪ٹھ فرصت یور یِنَس سُمبَتھ کِہیٖنۍ بہٕ اوسُس یِمن کُلین ہے ڈکھ کران تہٕ کیاہ وَنے گۄڈٕ چھا گرِچ پریشٲنی یہِ چھا یَلہٕ تراوان کِہینۍ چھنہٕ یَلہٕ تراوان یہِ بوٗزتھے سُہ وٕچھُم پَتہٕ کَرے مےٚ نصیحت دوٚپُن کیاہ موج کۄس موج یِم نہ سا چھِ یِم ہسا چھِ اولادِ نافلن وٕچھُے پَنٕنۍ کِنۍ کَریمَس مےٚ نصیحت ؤسِتھ مگر مونُن نہٕ یورُک اِنسان وَنان دَپان
شور تھاو پگہ کرے می ہوئی خدمت اہنی تی سن چھ صحیح انسان چھ دپا بچے آسیم اولاد آسیم یکنا صبح مگر یشو دیما صبح کھکھڑ دوستے چیٹھ دی جام سوئے تہ بمس می انت ہتن دو فلس اچھا ادی تانہ دراو نن نئی ولا خدای کر سالی ولا مو ہے صبح خدای کر سالی ولا اگر می سمجھ کرو تو کات بنی یار ہا اے بیسا بنی یار ول دشوے نیر اوڑ کرو کات تا بنی یار اسا نیر نیر خدای تو اس وگری ٹھیک ہے اہنی سوری ٹھیک پڑی اسا بوجی سر جان تنی جان گارس تے ول بیچارس یو ہے روزما ہے اولاد جے ٹی ونیو مس اوج مت پس ہے سو مول جان گارا اسی ونا دپان اولاد جے ہم صبح نے مطلب تے میں مزدوری کر مس ہے تے مول تے ماچی مزدوری کر مس اج کیا لگیا مون نے یوڑک بکت مکت گسے یو تھال اگر سو جنت گھر آسے سن موچی یہ ڈاکٹر اس کے مسج گئے ڈاکٹر سے گئے اس بہ مس ارشاد صاحب اس نش تم گیا فرق گئی کی کی نہ راستے نہ منے سوچے می ہوئی دوا پھلن دون ولا خدا کر ساری مگے سمکھن یوت بھائی بیج دین نصیحت پرواہ نہ چھن خدا منی کریم کر ساری بلکہ نہ سدریو بوجھتے کیت تم سا کریو وایری وایر ہا کریس نصیحت ادا نہ کیا ونے بچہ پانی کنے کریمس می کن نصیحت مگر سنے شون یوڑ کن جامن مزے زن ذرا چھ موبائل گومت یہ چارس چیز سگریٹ ہے کیا تھا مت اوسس مز تو گھر تی چھ کرا یی بانن کرا دب مے کڑا لک کیا تھا ان کرا نہ والا اگر می بیتی سمجھو خدا کر سہل بونس بتو سے سو موجے ختم چھ تمس نہ چن می فکر بچس یہ تو بیمار آنی کرا پانی یوش نوی پوشنا ون مت تم شو مت اصل کات اولاد اگر آس نا تھوتر مولس ماج اولاد درا مولس ماج دی کھکڑ بیا خدا سوال ولہ بہ دمے اکہ دوہ دہ اگر وشتن نہ اور تمس موج اس پیار بولا کیا بابو شاہ بولے بہ ٹھاڑ چان موجود بجا کس کن میون مان ولہ بہ بہ یمے تیل ڈاکٹر پونس وونس شی پونس پونس ولہ خدا کر سا ولہ بجے بول گھر میں آس میں بول کی پہ خدا کر سال ہے اے میانہ خدایہ ژیر تہ گوت خبر سہ موج اسم کیا تھا ونان اوت ون دوا ان زے مر ان مز دوا خبر ماں کت پٹس مز سے موجے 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 اوئے موجے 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 وقت میں دوا موجے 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 مے باسان امس تیس شنگت موجے موجے بہت امس نبز وتھا نش مومنٹ وومنٹ کران کہین موجے تو میانہ خدا میانہ ماج کیا گوت خدا امس کیا گوت اے یپری تو اے اے تلتو نہیں تھوت امس گوت خبر کیا تو امس دیو نظر امس کی گوت موجے موج امس گو ماج خبر کیا دلیل گیس پہ تھوت اے اکن سا یپ تھوت مواد کار وی صاحب خدا کر سہل تنہیں کر نصیحت یہ گزرے مت راجا پہ تم دنیا نار دل دن دنیا چرس بیچے سگریٹ ٹھیر بول نصیحت دے ٹھک شک مانان اسک نہ زٹن ہند کہین مول موجا شرس کران نصیحت سا فائدہ خطر آسان ونیا دے مے کیا لت لت دن دنیا تو گئی درائی شدس من نارا گس تو کیا کر تو وی کر سالی وتھت مایا وی واد ہر وی کمل ومل یہ گزرے مس ام سے امانت دتمت یہ درامس خدائے سوال یہ کہین کہین توب تقسیر نارا دیتے ہیں یار کچھ بڑے اللہ